ٲسِن اضافہٕ نصیٖب۔ ییٚمہِ روزِ جمعہٕکۍ برکات تہٕ حسنات ٲسِن اسہِ سارنٕے عطا۔ اخلاقِ خانوادہ کِس موضوعس پٮ۪ٹھ سٔتِم تہٕ ٲخری نشست تُہنٛدِس خدمتس منٛز۔ یہِ کینٛژھا بیان کرنَے روٗد، سُہ کرٕ بہٕ آز بیان، تہٕ بیٚیہِ یہِ کینٛژھا پٔتمٮ۪ن شٮ۪ن جمعن منٛز مےٚ ووٚن، تتھ کرٕ بہٕ جلدی جلدی مروٗر تۄہہِ برونٛہہ کنٮ۪تھ۔ امہِ مزید یہِ کینٛژھا مےٚ پٔتمٮ۪ن شٮ۪ن جمعن منٛز اتھ موضوعس نسبت ووٚن، تَمِکۍ کینٛہہ نوٹس بنٲے مےٚ۔ کینٛہہ جوان اگر یژھن تہِ، یِم چھِ پٔتِم میٲنۍ شےٚ جمعہ یِم مےٚ ییٚتنَس پٔرمٕتۍ چھِ۔ یِہِنٛدۍ خلاصہٕ، تِم آیات، تِم رٮ۪وایات یِم مےٚ تۄہہِ برونٛہہ کنہِ بیان کٔرۍ پٔتمٮ۪ن شٮ۪ن جمعن ہٕنٛدۍ، یِم خانوادہ تہٕ فیملی کِس موضوعس پٮ۪ٹھ مےٚ شےٚ جمعہ پٔرۍ، تہٕ آز چھُ سٔتِم تہٕ ٲخری جمعہ۔ واریاہ چیٖز مےٚ یِم بیان کٔرۍ پٔتمٮ۪ن واریاہن جمعن منٛز، یتھ منٛز پٔتمِس جمعس منٛز مٲلِس تہٕ ماجہِ ہٕنٛدۍ حقوٗق، تہٕ زیادٕ ووٚن مےٚ مٲلۍ سٕنٛدۍ حقوٗق۔ تَمہِ برونٛہہ اولاد سٕنٛدۍ حق کیٛاہ چھِ مٲلِس پٮ۪ٹھ، زوجہ، کوٗر، گرٕکۍ حق، یِم سٲری حق۔ بہتریٖن گرٕ کتھ ونو، اصوٗل کۭتیاہ گژھن گرس منٛز آسٕنۍ۔ یہِ چھِ اکھ میٲنۍ ادنا محنت اکھ، لۄکٕٹ مۄکٕٹ محنت چھِ۔ اتھ پٮ۪ٹھ چھِ واریاہ بجہِ بجہِ کِتاب بڑیو علماہو لیچھمٕژ۔ وۄنۍ یوٗتاہ میون کم علمی اعتبار کینٛژھا لۄکٕٹ محنت میٲنۍ ٲس، تہٕ سۄ لیچھ مےٚ یتھ لۄکٹِس، یہِ بنیو اکھ لۄکٕٹ کِتاب اکھ 20 پیجن ہٕنٛز، 20 پیجن ہٕنٛز پمفلیٹ اکھ، میٲنۍ شےٚ جمعہ یتھ پٮ۪ٹھ چھِ۔ تِم تہِ نہٕ پوٗرٕ کینٛہہ، البتہ تِہنٛدۍ خلاصہٕ تہٕ تِم رٮ۪وایات تہٕ آیات یِم مےٚ بیان کٔرۍ، تِم چھِ یِمن 20 پیجن پٮ۪ٹھ۔ مےٚ ووٚن کہِ گرٕ ونو تٔتھۍ یتھ منٛز سکوٗن آسہِ، گرٕ ونو تٔتھۍ یتھ منٛز مہر تہٕ محبت آسہِ۔ پٔتمہِ جمعہ کوٚر مےٚ مٲلِس سُنٛد حقوٗق بیان، ییٚتٮ۪ن خداوندِ کریم فرماوان چھُ، میون فلٲنۍ پیغمبر حضرت عیسیٰ، ییٚلہِ تٔمۍ سُنٛد تعارُف کران، تتہِ تہِ فرماو خداے تعالیٰ، سُہ اوس پننہِ ماجہِ سۭتۍ سٮ۪ٹھاہ محنت، سٮ۪ٹھاہ خدمت کران۔ یِتھے پٲٹھۍ حضرت یحییٰ، یِتھے پٲٹھۍ حضرت اسماعیل، ییٚلہِ تہِ حج کرنہِ گژھِ ہا یا ییٚلہِ تہِ طواف کرِ ہا خانہ خدایس، خداے سٕنٛدِس گرس، تیٚلہِ اوس دیٖدار کران تتھ کنہِ، یتھ کنہِ پٮ۪ٹھ تٔمۍ سٕنٛدۍ مٲلۍ حضرت ابراہیمن پنٕنۍ پایہِ مبارک زٕ ترٲومٕتۍ ٲسۍ۔ کوٗتاہ چھِ اہمیت دِوان دیٖنِ مُبیٖنِ اسلام مٲلِس ماجہِ ہٕنٛدٮ۪ن حقوٗقن؟ واریاہ زیادٕ اہمیت، تتھ چھُنہٕ شک کٕہٕنۍ تہِ۔ تہٕ یِم پٔتِم شےٚ جمعہ مےٚ پٔرۍ، تِہنٛدۍ نوٹس چھِ ییٚکیٛاہ، یِمن پٮ۪ٹھ چھُ تقریباً اَکہِ اَکہِ یِم باب مےٚ سٲری ؤنۍمٕتۍ، فیملی، کوٗر، نیٚچوٗ، مول، موج۔ یہِ چھِ اَسہِ سارنٕے پَے کہِ ماجہِ ہُنٛد حق چھُ زیادَے بنسبتِ مول۔ نفرا ییٖتن بخدمتِ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ عرض کوٚرنس، یا رسول اللہ، بہٕ کٔمِس سۭتۍ کرٕ نیکی؟ بہٕ کٔمۍ سٕنٛز کرٕ خدمت؟ رسول کریمن دیُتنس جواب، امک، پننہِ ماجہِ ہٕنٛز سۭتۍ کر نیکی، پننہِ ماجہِ ہٕنٛز کر خدمت۔ سوالن کوٚرُس دوٚیِم سوال، یا رسول اللہ، ثم، تمہِ پتہٕ؟ دوٚپنس، امک، پننہِ ماجہِ سۭتۍ کر نیکی، پننہِ ماجہِ ہٕنٛز کر خدمت۔ سوالن کوٚرُس ترٛیٚیِمہِ لٹہِ سوال، یا رسول، ثم، تمہِ پتہٕ؟ دوٚپنس، پننہِ ماجہِ سۭتۍ کر نیکی، پننہِ ماجہِ ہٕنٛز کر خدمت۔ سوالن کٔر ژھۄپہٕ، پتہٕ کوٚرُن ژوٗرمہِ لٹہِ، ژوٗرمہِ لٹہِ دیُتنس جواب، پننِس مٲلِس سۭتۍ کر نیکی، اباک، پننِس مٲلِس سٕنٛز کر خدمت۔ قولِ رسول تہٕ قولِ معصوم چھُ یِہوٚے کہِ تہٕ ترٛےٚ حصہٕ چھےٚ موج حقدار چانہِ محبتٕچ۔ ترٛےٚ حصہٕ۔ اکھ حصہٕ چھُ مول حقدار چانہِ محبتُک، مگر حقدار تہِ چھُ۔ یہِ پریارٹی چھِ خدمتس ماجہِ۔ مگر چھُ والدین، خداین ہوو گۄڈٕنیتھٕے اِکوَٹَے ہیوٚتُن دۄشوٕنی ہُنٛد ناو، ییٚتٮ۪ن مٲلۍ سُنٛد ناو تہٕ ییٚتٮ۪ن ماجہِ ہُنٛد ناو تہِ، والدین۔ اُمہِ سلمہ چھےٚ بوزان یہِ رسول کریم سُنٛد یہِ حدیث۔ حضرت اُمہِ سلمہ آیس، یا رسول اللہ، یہِ چھا اہمیت مٲلِس ماجہِ؟ دوٚپنس، اُمہِ سلمہ، ژےٚ بوٗزتھٕے نہٕ کینٛہہ، ژےٚ بوٗزتھٕے نہٕ کینٛہہ۔ پتہٕ فرموو حدیث رسول کائناتن صلی اللہ علیہ وآلہ وسلمن کہِ اذا کانت حملت المرأة، ییٚلہِ اکھ موج حاملہ آسان چھےٚ، ییٚلہِ اکھ موج چھِ آسان بے حال، حاملہ چھِ آسان، ییٚمہِ سٕنٛدِس بطنس منٛز بچہِ چھُ آسان، 9 رٮ۪تن چھِ یہِ موج للہٕ وان أمِس، مُشکلات برداشت کران، سختی برداشت کران۔ یِمن 9 رٮ۪تن چھِ أمۍ سٕنٛز مثال، زن چھِ آسان دۄہس روزٕ دار، راتس عبادت گُزار۔ ییٖتیٛاہ ثواب تٔمِس اِنسانس یُس نہٕ دۄہس ہمیشہِ روزٕ دارٕے روزِ، 9 رٮ۪تن روزِ ہمیشہِ روزٕ دار، 9 رٮ۪تن ڈٔٹِتھ روزِ روزٕ دار، تہٕ راتس شۄنٛگہِ نہٕ کینٛہہ، راتس کرِ عبادت۔ تٔمِس یِم ثواب آسن، تٔمِس یِم ثواب آسن، خۄداے تعالیٰ چھِ تِم سٲری ثواب أمِس ماجہِ ہٕنٛدِس نامۂ اعمالس منٛز ترٛاوان تَمہِ وِزِ، ییٚمہِ وِزِ یہِ موج آسان چھےٚ، یہِ ہسا یہِ، باردار، ییٚمہِ وِزِ أمِس یٔڈ منٛز یہِ بچہِ چھُ آسان بدُنیا یِنہٕ وول۔ سختی، مُشکلات، پریشٲنی برداشت کران۔ حضرت اُم سلمہ علیہا السلام چھِس ونان، یا رسول اللہ، یہِ چھا اہمیت ماجہِ؟ دوٚپنس، نہ، امہِ کھۄتہٕ زیادٕ اہمیت۔ وۄنۍ ییٚلہِ 9 رٮ۪تن ہٕنٛز سختی مۄکلٲو أمۍ ماجہِ، 9 رٮ۪تن ہٕنٛدۍ مُشکلات مۄکلییس، 9 رٮ۪تۍ آس بچہِ بدُنیا۔ وۄنۍ اگر أتھۍ دوران یہِ گُزرے، کۭژاہ ماجہِ چھِ تِم بچہِ زٮ۪وان زٮ۪وانٕے چھِ ییٚمہِ دُنیا منٛز نیران۔ یۄس یہِ اَمہِ وِزِ أمۍ سٕنٛز سختی چھِ أمِس ماجہِ ہٕنٛز، زن چھےٚ مُجاہد فی سبیل اللہ۔ سُہ مُجاہد یُس مٲدانِ جنگس منٛز آسان چھُ، پنُن مال، پنُن نفس ہٮ۪تھ حٲضِر، پتہٕ چھُ لہو لوہان گژھان، پتہٕ چھُ شہیٖد گژھان۔ یِم تٔمِس شہیٖدس چھِ اجر، سُہ اجر چھُ أمِس ماجہِ ہٕنٛدِس نامۂ اعمالس تَمہِ وِزِ یِوان لیکھنہٕ، ییٚمہِ وِزِ أمِس بچہِ چھُ بدُنیا یِوان۔ حضرت اُم سلمہ چھِس ونان، یا رسول، یہِ چھا اہمیت؟ دوٚپنس، وُنہِ بوٗزُتھ نہٕ ژےٚ کِہیٖنۍ۔ ییٚمہِ وِزِ وۄنۍ یہِ 9 رٮ۪تن ہٕنٛز سختی مۄکلٲو، 9 رٮ۪تن ہٕنٛز زحمات، تکلیٖف تُج أمۍ ماجہِ واریاہ زیادٕ، 9 رٮ۪تۍ وۄنۍ أمِس بچہِ بدُنیا آو، پتہٕ چھِ یہِ بچس پننِس شیٖر تہٕ دۄد دِوان۔ خۄداوندِ کریٖم چھِ اکہِ دۄدٕ دامہٕ بدلہٕ، اکھ دۄدٕ دام، اکہِ دۄدٕ دام بدلہٕ تیٖتیٛاہ ثواب عنایت کران أمِس ماجہِ، زن تہٕ کوٚرُن اکھ غلام در راہِ خۄدا آزاد۔ اللهم صل على محمد وآل محمد۔ زن تہٕ کوٚرُن اکہِ دۄدٕ دام بدلہٕ اکھ غلام در راہِ خۄدا، اکہِ دۄدٕ دام بدلہٕ۔ میڈیکل ساینس تہٕ ڈاکٹر تہِ چھِ أتھۍ پٮ۪ٹھ زور دِوان۔ گۄڈٕنیُک چیٖز یُس أمِس بچہِ سٕنٛدِ دہانہٕ بۄن وسہِ، سُہ کیٛاہ گژھِ آسُن؟ ماجہِ ہُنٛد دۄد۔ تہٕ رسول کریٖمن صلی اللہ علیہ وآلہ وسلمن چھُ تَمہِ دۄہ سٹرس دیُتمُت، زور دیُتمُت، اَکہِ دۄدٕ دام بدلہٕ چھِ ییٖتۍ ثواب عنایت گژھان۔ تُہۍ کٔرِو وۄنۍ أتی اندازٕ، یُتھ نہٕ موج پننہِ جایہِ سونٛچہِ، مےٚ تُج ییٖتۍ تکلیٖف، خبر مےٚ چھا اَتہِ بُتھِ اجرا پتہٕ قیامت کہِ دۄہ؟ اجرٕے اجر، بجرٕے بجر، ثوابٕے ثواب۔ روایات چھِ اَسہِ نِش فراوان روایت۔ اگر نہٕ دُنیاہَس منٛز کٲنٛسہِ ہُنٛد تہِ دُعا قبوٗل گژھِ، ترٛٮ۪ن نفرن ہُنٛد گژھِ، ترٛٮ۪ن نفرن ہُنٛد گژھِ۔ خۄداے چھُنہٕ ترٛٮ۪ن نفرن ہُنٛد دُعا رد زٕہٕنۍ تہِ کران۔ ؤنِو کُس کُس؟ گۄڈٕنیتھ گوٚو دُعاء المسافر، مُسافِر سُنٛد دُعا۔ مُسافِر گوٚو نہٕ یُس أسۍ چھِ وَنان بیٚچھِ وٕنِس تہِ مُسافِرٕے۔ مُسافِر گوٚو یُس سفرس منٛز آسہِ۔ درٛاو زِیارتس گوٚو نفر، یہِ چھُ سفرس منٛز۔ حجس گوٚو، یہِ کیٛاہ چھُ؟ سفرس منٛز۔ چلو، سفرس حجس گوٚو نہٕ کینٛہہ، زِیارتس گوٚو نہٕ کینٛہہ، یہِ درٛاو، أمِس آو کینٛہہ مُشکِلہ پیش، یہِ گوٚو دِلہِ علاج کرناونہِ، یہِ تہِ چھُ سفرٕے۔ خۄداوندِ کریٖم فرماوان، اگر بہٕ سٲری دُعا رد کرٕ، ترٛٮ۪ن نفرن ہُنٛد دُعا کرٕ نہٕ بہٕ زٕہٕنۍ تہِ رد۔ گۄڈٕنیتھ گوٚو مُسافِر سُنٛد دُعا۔ ؤنِو، مُسافِر سُنٛد دُعا کیٛازِ چھُنہٕ خۄداے رد کران؟ کیٛازِکہِ مُسافِر ییٚلہِ سفرس درٛاو، پننہِ وطنہٕ نٮ۪بر درٛاو، أمِس چھِ پنٕنۍ تِم تمام ستھ، پننِس وطنس منٛز ٲسِتھ چھِ اِنسانس ستھ اکھ آسان پننٮ۪ن ہٕنٛز، وۄمید اکھ آسان، ڈوٚکھ اکھ آسان۔ سُہ ڈوٚکھ، سۄ ستھ چھِ أمِس پھُٹان۔ ییٚمِس اِنسانَس دُنیہٕچہِ تمام ستہٕ پھُچہِ، تٔمِس چھِ فقط ہُمۍ سٕنٛز ستھ پتہٕ روزان۔ خۄداے فرماوان، ییٚمِس تمام ستھ پھُٹ، تٔمِس روٗز میٲنۍ ستھ، بہٕ دِمہٕ نہٕ أمِس پرٕ پٮ۪نہٕ، أمۍ سٕنٛدِ خٲطرٕ چھُس بہٕ کٲفی۔ لہذا ییٚلہِ یہِ مسافر پتہٕ سفرس منٛز دعا کران چھُ، خۄداے چھُ دعا قبوٗل کران۔ کٔژَن نفرن ہُنٛد دعا چھُ قبوٗل گژھان؟ گۄڈٕنیُک گوٚو دعا المسافر، دوٚیِم گوٚو دعا المظلوم، مظلوٗم سُنٛد دعا، ییٚمِس نہ ظُلم آسہِ آمُت کرنہٕ، ییٚمِس نہٕ نٔر آسہِ زیٖٹھ کینٛہہ۔ کٲشِر پٲٹھۍ چھِ پنٕنۍ محاورٕ پٲٹھۍ وَنان، أمِس ہا چھُنہٕ بِچارَس نٔر، أمِس نہ کٕہٕنۍ، أمِس نہ قبیٖلہٕ، أمِس نہٕ دوس، أمِس نہٕ یار، أمِس نہٕ رۄپَے، أمِس نہٕ یاوَر، أمِس نہٕ اِنفلنس، أمِس نہٕ چلنی، أمِس نہٕ زانان کٕہٕنۍ۔ اگر أمِس مظلوٗم سُنٛد دعا تہٕ آہ ٲسہٕ کِنۍ مظلوٗمَس نٮ۪بر درٛاو، خۄدا چھُ جلدی یہِ دعا بوزان۔ کیٛازِ؟ أمِس مظلوٗمَس تہِ چھِ آسان تمام ستہٕ پھُچمَژٕ۔ أمِس چھِ فقط آسان ہُمۍ سٕنٛز ستھ۔ ییٚمِس ہُمۍ سٕنٛز ستھ آسہِ، تٔمِس چھُنہٕ سُہ پرٕ دِوان پرنہٕ۔ بس، بہٕ چھُسے کٲفی چانہِ خٲطرٕ، بہٕ چھُسے کٲفی۔ کٔژ گٔے؟ ترٛیٚیِم، دعا الوالدین للولد، مٲلِس تہٕ ماجہِ ہُنٛد دعا گوٚبرٕ سٕنٛدِ خٲطرٕ۔ یہِ تہِ چھُنہٕ خۄداے رد کران، یہِ چھُ کُنہِ تہِ حالتس منٛز قبوٗل کران۔ توے چھُ وننہٕ یِوان کہِ اگر وۄنۍ نیٚچوٗ غلطی کرِ تہِ، دعایہِ بد گژھٮ۪س نہٕ کرُن۔ یہِ تھٲیزِ یاد، چون دعایہِ بد آز نہٕ تہٕ پگاہ، پگاہ نہٕ تہٕ کٲلۍ کٮ۪تھ، 30 وٕہٕرۍ نہٕ 40 وٕہٕرۍ، سُہ گژھِ أمِس حقس منٛز قبوٗل۔ کُنہِ ساتہٕ چھُ نیٚچوٗ جِگر زالان، اولاد جِگر زالان، پتہٕ چھِ أسۍ شرارتس منٛز یِوان، بس ژھٕنان أمِس دعایہِ بد، گوٚو یُتھُے تیُتھُے، گوکھٕ اَڑٕ ژوٚٹُے۔ یہِ تھٲیزِ یاد، یہِ آو لیکھنہٕ، چانہِ زیٚوِ درٛاو، یہِ آو لیکھنہٕ کہِ ژٕ چھُکھ مول أمۍ سُنٛد، ژٕ چھُکھ موج أمۍ سٕنٛز۔ گوٚو، ترٛٮ۪ن نفرن ہُنٛد دعا چھُنہٕ رد، دعایہِ المسافر، دعایہِ المظلوم تہٕ دعایہِ الوالدین۔ یِہُنٛد دعا چھُنہٕ رد گژھان کینٛہہ، یِہُنٛد دعا چھُنہٕ رد گژھان کینٛہہ۔ یِم چھِ کُنہِ تہِ حالتس منٛز قبوٗل کران خۄداوندِ کریٖم۔ اَسہِ نِش چھُ حضرت علامہ مجلسی، بوٚڑ ناو، مگر یِم ٲسۍ زٕ مجلسی، اکھ اوس محمد تقی مجلسی، بیٛاکھ اوس محمد باقر مجلسی۔ اکھ اوس مول، بیٛاکھ اوس نیٚچوٗ۔ محمد تقی مجلسی اوس مول، محمد باقر مجلسی اوسُس نیٚچوٗ۔ مول تہِ اوس عالم، نیٚچوٗ اوس تٔمۍ سٕنٛدِ کھۄتہٕ بوٚڑ عالم۔ بہٕ وَنو تۄہہِ اَتہِ نَس یہِ مٲلۍ سُنٛد دُعا، ماجہِ ہُنٛد دُعا، یہِ کوٚت چھُ اِنسانَس واتناوان۔ محمد تقی مجلسی چھُ اَکہِ دۄہ سحرَس بٲگۍ گوٚو یہِ اچانک ہُشار، أمۍ وُچھ دِل زَن پھُٹمُت ہیوٗ، دوٚپُن، ہے، بہٕ پَرٕ ہا وۄنۍ نٮ۪ماز شب، بہٕ منٛگہٕ ہا خۄدایَس دُعا۔ نیٚبرۍ کِنۍ وُچھُن روٗد پٮ۪وان۔ دَپان چھُنہ، روٗد پٮ۪نہٕ وِزِ چھُ دُعا قبوٗل گژھان، سحرَس تہِ وِزِ تہِ چھُ دُعا قبوٗل۔ ییٚمہِ وِزِ دِل آسہِ پھُٹمُت، دُعا چھُ گژھان قبوٗل۔ گوٚو ترٛےٚ موقعہٕ آیہِ أمِس بیک وقت۔ دوٚپُن، سحر تہِ چھُ، روٗد تہِ چھُ، دِل تہِ چھُ نرم، وۄنۍ کَرٕ بہٕ دُعا۔ ترٛٲوٕن جاے نٮ۪ماز، دوٚپُن، منٛگہٕ کیٛاہ؟ کہِ مےٚ چھِ پَے وٕنکٮ۪س گژھِ دُعا قبوٗل، مگر منٛگہٕ کیٛاہ؟ منٛگہٕ کیٛاہ؟ رۄپَے منٛگا، دولت منٛگا، کینٛہہ منٛگا؟ أنٛدرٕ بوٗزُن بچہٕ سٕنٛزِ ودنٕچ آواز۔ بچہٕ تہِ گوٚو ہُشار أتھۍ منٛز۔ کُس؟ محمد باقر مجلسی، یہِ اوس لۄکُٹ زاو بچہٕ۔ أمۍ سٕنٛز چِک چِک بوٗزُن، دوٚپُن، نہ، مےٚ پیوٚو بیٛاکھ حدیٖث تہِ یاد، ییٚلہِ مول کرِ نیٚچوِ سٕنٛدِ خٲطرٕ دُعا، سُہ دُعا چھُنہٕ رد گژھان کٕہٕنۍ۔ تُلِن اَتھٕ زٕ، کیٛازِ موقعہٕ چھُنہ دُعا کرنُک، روٗد تہِ چھُ، سحر تہِ چھُ، دِل تہِ چھُ، بچہٕ سٕنٛدِ خٲطرٕ تہِ چھُ دُعا۔ ژور موقعہٕ چھِ اَتھ، خۄداے کَرِ نہٕ وۄنۍ رد کِہیٖنۍ۔ أمۍ تُلۍ خۄدا اَتھٕ زٕ، دوٚپُس، خۄدایا، میون یُس یہِ بچہٕ چھُ محمد باقر، یہِ بناوُن عالم، مگر أمۍ سٕنٛدِس علمس کر برکت عطا۔ اکھ گوٚو ژھوٚرُے عٲلما بنہِ، اوٗرۍ چھُ پننہِ جایہِ عٲلما چھُ۔ بیٛاکھ گوٚو کٲنٛسہِ ہٕنٛدِس علمس چھِ برکت آسان خۄدایَن دِژمٕژ۔ یوٚت تہِ گژھِ، تتہِ دی پنٕنۍ مُشک۔ خۄدایا، بہٕ چھُسے دُعا کران ژےٚ، میون نیٚچوٗ بناوُن عٲلِم، مگر سُہ عٲلِم، أمۍ سٕنٛدِس علمس کر برکت عطا۔ نیٚچوٗ بنیو علامہ محمد باقر مجلسی، تیٖژاہ کِتاب لیچھن، بحار الانوارٕے چھُ خزانہ۔ ہاں، مفتاح العلوم، حیات القلوب، مرآۃ العقول، عین الیقین، حق الیقین۔ یتھ زمانس منٛز حق الیقینٕچ کتاب پرنٹ گٔیہِ سیٖریاہس منٛز، شامس منٛز، 3000 فیملی پھیرِ شیعہ، تِمو کوٚر مذہب شیعہ قبوٗل، ترٛیٚیو سو فیملیو۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اتھ چھِ ونان علمِ بابرکت، بابرکت علم۔ مگر یہِ علمِ بابرکت کتہِ آو؟ اتھ کٔمۍ سُنٛد داو اوس پٔتۍ کِنۍ؟ مٲلۍ سُنٛد یا ماجہِ ہُنٛد تہِ۔ گوٚو، ییٚلہِ تہِ کانٛہہ کھوٚت، یِمے اتھٕ ٲسۍ پٔتۍ کِنۍ۔ ییٚلہِ تہِ کانٛہہ زٔمیٖنس ووٚتھ، یِمے اتھٕ ٲسۍ پٔتۍ کِنۍ۔ ییٚلہِ تہِ کٲنٛسہِ ترقی لوٚب، یِمے اتھٕ ٲسۍ پٔتۍ کِنۍ۔ ییٚلہِ تہِ کانٛہہ علم لوٚب تہٕ برکت لوٚب، تھزر لوٚب، بجر لوٚب، مرتبہٕ لوٚب، یِمے مٲلِس تہٕ ماجہِ ہٕنٛدۍ اتھٕ ٲسۍ پٔتۍ کِنۍ۔ کیٛازِ مشہوٗر واقعہ چھُ حضرت موسیٰ علیہ الصلوۃ والسلام چھُ خداوندِ کریٖمس منٛگان، خدایا، مےٚ ہاوتن پننہِ جنتُک ہمسایہِ۔ خدایَن اوس نہٕ یہِ دُعا قبوٗل کوٚرمُت کینٛہہ تہٕ پتہٕ کوٚرنَس، دوٚپُس، ٹھیٖک چھُ، وۄنۍ ژےٚ پننہِ جنتُک ہمسایہِ وٕچھنُے چھُے، ژےٚ کُس ٲسی ہمسایہِ پگاہ جنتس منٛز؟ نیر گژھ فلٲنۍ شہرس۔ درٛاو حضرت موسیٰ علیہ الصلوۃ والسلام شوقن یہِ وٕچھنہِ کہِ پگاہ کُس آسہِ جنتس منٛز میون۔ شاید آسہِ ہا حضرت موسیٰ علیہ الصلوۃ والسلام ذہنس منٛز کہِ مےٚ آسہِ پگاہ جنتُک ہمسایہِ اکھ، سُہ تہِ آسہِ تورٕ نبی۔ ییٚلہِ نہٕ نبی، تیٚلہِ آسہِ ؤسی، تیٚلہِ آسہِ بوٚڑ کانٛہہ عٲلِم۔ نہ، وۄنۍ ووت، دوٚپُس، خۄدایا وَن، ییٚتہِ ییٖتۍ دُکاندار چھِ، ییٚتہِ ییٖتۍ لُکھ، میانہِ جنتُک ہمسایہِ کُس؟ خۄدایَن کٔرٕنَس اِشارٕ، دوٚپُس، ہۄ کیٛاہ ہُہ پُج یُس ماز کٕنان چھُ، یِہوٚے چھُ پگاہ چانہِ جنتُک۔ عجیٖب کَتھ۔ حضرت موسیٰ دوٚپُس، خۄدایا، بہٕ تہٕ نبی، یہِ تہٕ پُج، أمۍ نہٕ پوٚرمُت کِہیٖنۍ، خبر یِژھ کیٛاہ عملہ چھِ أمِس، یہِ آسہِ پگاہ میانہِ جنتُک ہمسایہِ۔ دوٚپُس، یہِ ہمسایہِ یوت نہٕ کینٛہہ، أمۍ سٕنٛدِ مکانٕچ لَب تہٕ چانہِ مکانٕچ لَب آسہِ اَکٕے۔ دوٚپُن، بہٕ تہِ وٕچھِ ہا کۄس عملہ چھُ یہِ پُج کران، یہِ کیٛاہ عبادتہ، یہِ کُس وظیفہ، یہِ کۄس نمازا چھُ پران کہِ پگاہ بنہِ أکِس نبی سُنٛد ہم پلہ ہمسایہِ۔ اَتہِ وٕچھُن نہٕ عبادتہ کِہیٖنۍ کران یہِ، نہ کِہیٖنۍ نہٕ۔ ماز ہٮ۪وان کٕنان، پونٛسہٕ رَٹان، مۄکلیو نہایتٕے۔ وۄنۍ ییٚلہِ شامَس پُجن دروازٕ نہ یہِ دُکان بنٛد کوٚر، حضرت موسیٰ گوٚژھ پتہٕ پتہٕ، دوٚپنَس پُجن، ہے، ژےٚ ووتُے دۄہ آز زاگہِ مےٚ۔ یِمو اوس پَے یہِ چھُ حضرت موسیٰ علیہ السلام۔ ژےٚ ووتُے دۄہ زاگہِ مےٚ۔ دوٚپنَس، نہ، بہٕ چھُس مُسافِر، مےٚ دِ نا پننہِ گرِ اَکہِ راتہٕ خٲطرٕ جاے۔ دوٚپنَس، بیٚہہ سا۔ اَتہِ تہِ چھُ جناب موسیٰ علیہ الصلوۃ والسلام زاگہِ أمۍ سٕے پُجس، یہِ پُج کیٛاہ چھُ ییٖژاہ کٲمہ کران؟ مگر شام ییٚلہِ ووت، حضرت موسیٰ سَنیو، أمۍ پُجن وٲج چارپٲے اکھ ؤٹِتھ، ؤلِتھ۔ پرٛانہِ زمانہٕ ٲسۍ جمبیل ٹایپٕچ چارپٲے آسان، زمبیل آسان۔ ییٚلہِ اتھ چارپایہِ گنٛڈ مٕژرٲوِن، اتہِ پیٚیہِ حضرت موسیٰ ہس نظر اتھ چارپایہِ کُن۔ اتہِ وٕچھ جناب موسیٰ علیہ الصلوۃ والسلامن اتھ چارپایہِ منٛز، ییٚلہِ تمام گنٛڈ مٕژرٲے أمۍ پُجن، اتہِ وٕچھ جناب موسیٰ ہن اتہِ بُڈٕ، ناتوان، نابینا، ضعیف موج أتھۍ چارپایہِ منٛز۔ یہِ پُج أمِس پننہِ اتھٕ کھیاوان، یہِ أمِس ماجہِ نہٕ تگان کھیوٚن کِہیٖنۍ۔ یہِ ناتوان موج، نابینا موج، ضعیف موج، بُڈٕ موج، یہِ پُج أمِس پننیو اتھو کھۄرن تلہٕ پتٮ۪ن أمِس ماجہِ مۄنۍ تہٕ میٖٹھۍ کران، آپران سورُے۔ حضرت موسیٰ علیہ السلام دوٚپ، نہ، مےٚ لوٚب راز، ہنٛگ منٛگ آسکھ نہٕ پگاہ میانہِ جنتُک ہمسایہِ ژٕ، ژٕ چھُکھ بوٚڑ جہادا گرِ کران۔ أتھۍ منٛز ییٚلہِ سٲرٕے خدمت دِژٕن انجام، أمۍ ماجہِ ووٚن خبر کیٛاہ کنس تل حضرت موسیٰ علیہ الصلوۃ والسلامس، حضرت أمِس پُجس۔ حضرت موسیٰ ووٚتھُس، اے پُجہِ، اے شخصہٕ، أمۍ کیٛاہ ووٚنُے کنس تل؟ دوٚپُس، ہتا ژےٚ کیٛاہ چھُے وَنان مہمانا اَتھ سۭتۍ؟ یہِ چھَم پرٛٮ۪تھ دۄہ اَکُے دُعا کران، دَپان چھَم، غفر اللہ لک، خۄدا بخشنَے سٲری گۄناہ، بیٚیہِ بنٲینَے پگاہ جنتس منٛز پیغمبر حضرت موسیٰ سُنٛد۔ حضرت موسیٰ ووٚتھُس، ژےٚ چھُتھن حضرت موسیٰ وُچھمُت زانٛہہ؟ دوٚپُن، نہ سا کتہِ؟ مےٚ کرے ہتہِ لٹہِ خۄدایس دُعا، مےٚ ہاوتن پننہِ جنتُک ہمسایہِ حضرت موسیٰ۔ حضرت موسیٰ ہن دوٚپُس، مُبارک ٲسۍ نَے، چانہِ ماجہِ ہُنٛد دُعا اوس گۄڈے قبوٗل گوٚمتُے۔ بٕے چھُسے موسیٰ، بٕے چھُسے پیغمبر خۄدا، بٕے چھُسے کلیم اللہ۔ ژےٚ تہِ اوسُے دُعا کوٚرمُت، مےٚ تہِ اوس دُعا کوٚرمُت۔ بہٕ تہِ اوسُس منٛگان میانہِ جنتُک ہمسایہِ ہاوُن، ژےٚ تہِ موٚنگتھن میانہِ جنتُک، مگر خۄدایَن سوٗز نہٕ ژٕ مےٚ نِش کینٛہہ، بلکہِ بٕے سوٗزنَس ژےٚ نِش، وجہ چھُ ژےٚ چھے یہِ بُڈٕ موج۔ ژےٚ ییٖژاہ رۄپَے زینٕنۍ چھےٚ زین، ییٖژاہ کمٲے کرٕنۍ چھےٚ کمٲے کر، ژےٚ یوٗتاہ عزت کماوُن چھُے کماو، مگر یاد تھاو، اتھ سٲرسٕے پتہٕ کنہِ چھُ ماجہِ ہُنٛد دُعا، مٲلۍ سُنٛد دُعا۔ تِم زٕ اتھٕ یِم ہمیشہِ دُعا منٛگان روٗدۍ چانہِ خٲطرٕ۔ اتھ دُعاہس چھِ اہمیت واریاہ زیادٕ۔ لہذا خۄداے چھُنہٕ ماجہِ ہُنٛد دُعا رد کران زٕہٕنۍ، مٲلۍ سُنٛد دُعا رد کران زٕہٕنۍ تہِ۔ خبر کیٛاہ ٲسۍتن۔ حضرت رسول اکرم، نبی مکرم اسلام، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ رسول کریم فرماوان، "من سره أن يمد له في عمره ويزاد في رزقه فليبر والديه۔" اگر کانٛہہ یژھان آسہِ، مےٚ گوٚژھ رزق ہُرُن، مےٚ گٔژھ برکت گژھٕنۍ، بیٚیہِ گٔژھٕم عمر زیٹھٕنۍ، عمر گٔژھٕم طویل گژھٕنۍ، تٔمِس پزِ اکھ طریٖقہٕ اپناوُن، مٲلِس ماجہِ سۭتۍ نیکی۔ ویسٹس منٛز پٔتمہِ لٹہِ دیُت مےٚ أکۍ سُنٛد حوالہٕ تۄہہِ، یِمو فیملی پٮ۪ٹھ کِتاب لیٚچھمٕژ چھِ، تِمو چھُ ویسٹٕکۍ یِم بٔڑۍ بٔڑۍ نفر چھِ وَنان، کینٛہہ بچہِ چھِ آسان ممی بویز۔ ممی بویز چھِ وَنان تٔمِس بچس یُس ماجہِ سۭتی آسان چھُ، چھُنہ آسان ماجہِ پتہٕ پتے پکان، ماجہِ ورٲے نہٕ لگان۔ نیٚچوٗ منٛز آسان اکھ نیٚچوٗ یُتھ تہِ، کٲشِر پٲٹھۍ چھِ وَنان ماجہِ گفارٕ، چھِنہ وَنان، یُس ماجہِ سۭتی آسان، ہے، ژےٚ چھُے ماجہِ گفار گوٚمُت۔ چھا صحیح؟ یِم وَنان ویسٹٕکۍ، دَپان سٹڈی چھےٚ، ریسرچ چھےٚ، یُس بچہِ ماجہِ گفار چھُنہ آسان، ممی باے چھُنہ آسان، یہِ چھُ زندگی منٛز ترقی کران زیادٕ۔ کم تام ریز چھِ مٲلِس ماجہِ ہٕنٛدِ اَمہِ منٛزٕ نیران، وجوٗدٕ منٛزٕ نیران، کیٛاہ تام چھُ نیران۔ یِم مٲلِس ماجہِ سرپرستی کران چھِ، دَپان سُہ بچہِ چھُ پتہٕ بدقسمت بنان، یُس لۄکچارے مٲلِس ماجہِ نِش دوٗر روزِ۔ چھُنہ کانٛہہ سُلے سوزان أسۍ ماتامال تٔمِس سُلے۔ یہِ چھُ اَمہِ رحمت نِش، تِمو ریزو نِش دوٗر روزان۔ کیٛاہ تام چھُ یہِ، کیٛاہ تام عجیٖب چیٖزا چھُ یہِ۔ دَپان اگر بٮ۪مار تہِ گژھِ بچہِ، زاو بچہِ بٮ۪مار گژھِ، یہِ تھٲیوُن أتی ماجہِ سۭتۍ، أمِس کرن نہٕ انفیکشن، یہِ ہسا یہِ، کرن نہٕ حملہٕ أمِس کِہیٖنۍ۔ نتہٕ کیٛاہ گژھِ أمِس ماجہِ سۭتۍ تھوٚو، بیٚیہِ کٲنٛسہِ سۭتۍ زن تھوٚو، نہ ماجہِ سۭتی تھٲیوُن۔ کیٛاہ تام دٔلیٖل چھےٚ یہِ؟ محبتٕچہِ، شفقتچہِ، رحمتچہِ ریز چھےٚ مٲلِس ماجہِ ہٕنٛدِ دِلہٕ پٮ۪ٹھ نیران أمِس اولادس کُن، نیران۔ کیٛاہ تام چھُ اتھ منٛز۔ توے آو نفرا اکھ بخدمت أکِس بٔڑِس مرجع عالی قدر، شیخ نخودکی اصفہانی رحمۃ اللہ علیہ۔ عظیم المرتبت انسانا اوس یہِ، ییٚمہِ سٕنٛدِ خٲطرٕ یہِ دُعا کرِ، خۄداے اوس أمۍ سُنٛد دُعا رد کران کینٛہہ۔ یہِ نفر آو، دوٚپنَس، "جناب، مےٚ چھُنہٕ بچے، بچے چھُم نہٕ بنان کینٛژھا۔" ڈاکٹرو کیٛاہ چھُ ووٚنمُت؟ ڈاکٹرو تہِ ووٚن، بچہِ بنی، مگر مےٚ بنٲنی۔ خۄدایَن تھوٚو سُہ محروٗم شاید بچہِ نِش۔ نخودکی اصفہانیَن ووٚنُس، "نیر پھلٲنۍ نٮ۪ماز پَر، ژٕ نٮ۪مازِ امیر المومنین پَر شیٚن رٮ۪تَن تہٕ پَتہٕ ییٖزِ مےٚ نِش۔" شیٚیہِ رٮ۪تۍ آو، دوٚپنَس، "کِہیٖنۍ جناب، گوٚو نہٕ۔ خۄدایَن سوٗز نہٕ اولاد کینٛہہ۔" نخودکی اصفہانیَن ووٚنُس، "نٮ۪مازِ جعفر تیار پَر پرٛٮ۪تھ شبِ جمعہ، شبِ جمعہ۔" آو واپس، دوٚپنَس، "نہ جناب، کِہیٖنۍ نہٕ۔" ییٚلہِ ؤریہ گوٚو، دوٚپُس، "ہے، ییٖژاہ عملہٕ وَنے مےٚ ژےٚ کَرٕنۍ، کِہیٖنۍ؟" دوٚپنَس، "کِہیٖنۍ نہٕ۔" "ہے، ژےٚ ما چھُتھن مول یا موج رنٛجنٲومٕژ زانٛہہ؟" "نہ جناب، رنٛجنٲومٕژ کَتہِ؟ مےٚ چھَنہٕ رنٛجنٲومٕژ زانٛہہ۔ البتہ یِمَن دۄہَن مےٚ مول موج زِندَے اوس، تہٕ مےٚ چھِ اَتٮ۪ن ماجہِ نا معموٗلی دَکہٕ دیُتمُت، سۄ پیٚیہِ ؤسۍ۔ زیادٕ کوٚرمَس نہٕ کِہیٖنۍ۔" دوٚپُس، "پَتہٕ کوٚر مےٚ ماجہِ دُعاے بَد، دوٚپُن، گوٚکھ اَڈٕ ژوٚٹُے، موٗدکھٕ۔ مگر بہٕ نہ حظ موٗدُس نہٕ وُنہِ۔ بہٕ چھُس ییٚکیٛاہ ہَٹا کَٹا، بہٕ چھُس سٲلِم۔" تٔمۍ سُنٛد دُعا گوٚو نہٕ اثر کینٛہہ۔ نخودکی اصفہانیَن ووٚنُس، "آ، یِہوٚے چھُ مسلہٕ۔ اگرے ژٕ 1000 نٮ۪مازِ جعفر تیار تہِ پَرَکھ، کیٛاہ گژھِ؟ نہ چھُ ماجہِ ہُنٛد دُعا۔" دوٚپُس، "تٔمۍ وَنے مےٚ ژٕ مَر، بہٕ موٗدُس نہٕ کینٛہہ۔" تٔمۍ سُنٛد دُعا گوٚو نہٕ قبوٗلٕے، ماجہِ ہُنٛد دُعا۔ دوٚپُس، "وۄنۍ اَمہِ کھۄتہٕ کیٛاہ گژھی؟ نسل چٲنۍ ژھیٚنۍ۔ یِہوٚے چھُ ماجہِ ہُنٛد دُعا۔ ژےٚ بَنی نہٕ اولاد کینٛہہ۔" دوٚپُس، "وۄنۍ کیٛاہ کَرٕ؟" دوٚپُن، "نیر گژھ ماجہِ قبرِ پٮ۪ٹھ، گژھ زارٕ پارا کَرُس۔" تَوَے ووٚن مےٚ پٔتمہِ لَٹہِ، پٔتمِس جُمعس منٛز کہِ کینٛہہ حق چھِ أسۍ زندگی منٛزٕے نکھٕ والان، مرنہٕ پتہٕ چھِ مٔشراوان۔ مرنہٕ پتہٕ تہِ چھِ کینٛہہ حق۔ اگر زندگی منٛز کانٛہہ فی معٲفی گٔے تہِ، نیر گژھ قبرِ منٛز، قبرِ پٮ۪ٹھ گژھ، أمِس ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ گژھ۔ أتی منٛگ دُعا، ژٕ وٕچھ خۄداے کریا قبوٗل کِنہٕ نہ۔ اَسہِ چھُ کٔشیٖرِ منٛز کلچرا اکھ، أسۍ چھِنہٕ خواتیٖنن دِوان مقبرس کھسنَے۔ ما چھِ دِوان؟ یورٕ ما آسان کھسان؟ اکثر جاین چھَنہٕ کٔشیٖرِ منٛز خواتیٖن مقبرس پٮ۪ٹھ کھسان کِہیٖنۍ۔ کیٛازِ نہ، یِمن چھُ مردنٕے یوت کھسُن۔ اگر کورِ دُعا آسہِ نا کرُن، ییٚلہِ نہٕ کُنہِ جایہِ قبوٗل گژھٮ۪س، ماجہِ ہٕنٛز قبرِ پٮ۪ٹھ گژھٮ۪س، مٲلۍ سٕنٛز قبرِ پٮ۪ٹھ گژھٮ۪س۔ تۄہہِ توٚروٕ فِکرِ؟ سٲنۍ خاتوٗن گژھِ آستانن، بڑٮ۪ن بڑٮ۪ن مقبرن، بڑٮ۪ن بڑٮ۪ن آستانن کھسہِ، کربلا تہِ واتہِ، واتہِ نا، مگر ماجہِ ہٕنٛز قبرِ پٮ۪ٹھ چھَنہٕ یہِ گژھان کِہیٖنۍ۔ ییٚلہِ ہور ہیٚکہِ گٔژھِتھ، یور کیٛازِ گژھِ نہٕ؟ بہرحال، گوٚو، اَتھ چھِ اہمیت واریاہ زیادٕ زندگی منٛز، زندگی پتہٕ کٲفی زیادٕ اہمیت چھِ۔ خۄدایا واسطہٕ چھی یِمنٕے فرموٗداتن ہُنٛد۔ واسطہٕ چھی حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ مرتبُک، عظمتُک۔ بیٚیہِ چھِ واسطہٕ امام حسین علیہ الصلوۃ والسلام سٕنٛزِ ماجہِ جناب زہرا سُنٛد۔ یِمن فرموٗدن پٮ۪ٹھ عمل کرنُک توفیق کر اَسہِ سارنٕے نصیب۔ خۄدایا، اگر کانٛہہ خطا اَسہِ روزمرہ گژھان چھُ، گۄناہ گژھان، چونکہ خطا کار چھِ أسۍ سٲری گۄناہ گار، تَتھ ما چھُ کانٛہہ شکا۔ واسطہٕ چھِ جناب زہرا سٕنٛدِ بجرُک، سانٮ۪ن گۄناہن کر تہٕ غفران۔ عذاب قبر، فشار قبر، سکرت الموت کر اَسہِ سارنٕے ہٕنٛدِ خٲطرٕ آسان۔ کۭتیاہ بیمار، بیمارِ منٛز گیٖر تہٕ گرفتار، نظرن تل کۭتیاہ بیمار، گرن منٛز بیمار، یِمن یِمن بیمارن خٲطرٕ التماس گژھان چھُ۔ وسیلہٕ چھِ حسنینن ہٕنٛز موج، صدیقہ شہیدہ فاطمۃ الزہرا، سانٮ۪ن بیمارن ییٚمے آنہٕ پننہِ کرمہٕ کرُکھ دوا۔ یِم اَسہِ دٲدۍ چھِ، مرض چھِ، خۄدایا، سانٮ۪ن دادٮ۪ن تہٕ مرضن کر شفا، شفاء عاجل، شفاء کامل کر تہٕ نصیب۔ بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر.